اسہِ کوٚر پنُن پان ظٲہری طور تہِ بدصوٗرت پیش، اندروٗنی طور تہِ بدصوٗرت پیش۔ سانٮ۪ن کورٮ۪ن چھِ سکن ڈِزیٖز، فرقٕے چھکھ نہٕ گژھان۔ اکہِ دۄہ چھِ گژھان سکن ڈاکٹرس نِش ترال، اتہِ پٮ۪ٹھ چھِ گژھان پُلووم، پُلوامہِ پٮ۪ٹھ چھِ گژھان سرینگر، سرینگرٕ پٮ۪ٹھ چھِ گژھان دہلی، دہلی پٮ۪ٹھ چھِ گژھان ممبے، ممبے پٮ۪ٹھ چھِ گژھان بیٚیِس کُنہِ جایہِ، مگر یِم داغ چھِنہٕ ژلان۔ یِم داغ کمہِ سۭتۍ چھِ گٔمٕتۍ؟ ییٚلہِ یہوٗدن پتہٕ پتہٕ پٔکۍ، ییٚلہِ نصاراہن پتہٕ پتہٕ پٔکۍ، وُنیُک تام ٲسۍ پکان کورے یوت، یِمے یوت آسہٕ پننہِ بُمہٕ کڑان۔ انا للہ و انا الیہ۔ از چھِ جوانن متعلق تہِ شکایت، تھڈنگ کران۔ کیٛاہ کران؟ تھڈنگ کران۔ نٲیِد وانن اندر پننٮ۪ن یِمن بٕتھٮ۪ن ہٕنٛدۍ وال نٮ۪بر کران۔ دٲڑ تھاوٕنۍ ناپسند أمِس گژھان، ریس زیٹھراوُن ناپسند گژھان۔